اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 29/5/2021۔ کلاس چھُ سیونتھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ ٹیلی ویژن۔ سبق پرنہٕ برونٛہہ گۄڈٕنیتھٕے وٕچھو أسۍ ٹیلی ویژن کیٛاہ گوٚو۔ ٹیلی ویژن، یہِ چھُ لفظ ٹیلے۔ ٹیلے مطلب گوٚو دوٗر، یَتھ أسۍ وَنان چھِ انگریزی پٲٹھۍ فار، یعنی کہِ واریاہ دوٗر۔ ویژن، ویژن مینز گوٚو دیکھنا، یعنی کہِ دور سے دیکھنا۔ یہِ گوٚو ٹیلی ویژن مطلب گوٚو، ٹیلے مطلب گوٚو دوٗر، ویژن مطلب گوٚو دیکھنا، یعنی کہِ دور سے دیکھنا، کانٛہہ تہِ چیٖز دوٗرِ پٮ۪ٹھ وٕچھُن۔ ٹیلی ویژن سیٹ، یہِ ٹیلی ویژن سیٹ کیٛاہ گوٚو؟ سُہ ڈبہٕ ییٚمہِ کِس سکریٖنَس پٮ۪ٹھ أسۍ اکھ پروگرام وٕچھان تہٕ بوزان چھِ۔ تۄہہِ آسیو وٕچھمُت، ٹیلی ویژن چھُ اکھ ڈبہٕ اکھ آسان، یعنی یہِ چھُ آسان ڈبہٕ چہِ شکلہِ منٛز، مگر آز چھِ آمٕژ LCD، سُہ چھُ آمُت تھوڑا پچہِ ہٕنٛدِس شکلس منٛز۔ تہٕ یہِ چھُ سُہ ڈبہٕ اکھ، ییٚمہِ کِس سکریٖنَس پٮ۪ٹھ اِنسان دوٗرِ پٮ۪ٹھ کانٛہہ تہِ پروگرام وٕچھِتھ تہِ چھِ ہٮ۪کان تہٕ بوٗزِتھ تہِ چھِ ہٮ۪کان۔ اَتھ منٛز چھِ دۄنوَے چیٖز یِوان۔ ٹی وی یَس منٛز یُس یہِ ٹیلی ویژن چھُ، اَتھ منٛز چھِ دۄنوَے چیٖز یِوان۔ اَتھ منٛز چھُ اِنسان شکل تہِ وٕچھان، اَتھ منٛز چھُ اِنسان کَنو تہِ بوزان۔ ریڈیو چھُ سُہ چیٖز، یَتھ منٛز اِنسان صرف بوٗزتھٕے یوت ہٮ۪کان چھُ، وٕچھِتھ چھِنہٕ ہٮ۪کان کینٛہہ۔ مگر ٹی وی چھُ یہِ چیٖز، اَتھ منٛز چھُ اِنسان اَصٕل پٲٹھۍ وٕچھان حٲدثہٕ، یہِ کَتھ جایہِ گوٚو تہٕ کُس موٗد۔ یِم چیٖز تہِ چھِ ہٮ۪کان اِنسان اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ وٕچھِتھ۔ تصویٖر ٹیوٗب، یعنی کہِ یہِ گوٚو پِکچر ٹیوٗب۔ اَتھ ٹی وی چھِ آسان برٛونٛہہ کَنہِ لَگٲوِتھ شیٖشہٕ پٔٹ اَکھ، ییٚمہِ مٔنٛزۍ أسۍ سُہ شکل وٕچھان چھِ، تَتھ چھِ وَنان تصویٖر ٹیوٗب۔ ییٚمہِ مٔنٛزۍ اِنسان شکل وٕچھان چھِ، تَتھ چھِ وَنان پِکچر ٹیوٗب۔ بیٛاکھ لفظ چھُ سٹوڈیو، سۄ جاے ییٚمہِ جایہِ پروگرام بناونہٕ چھُ یِوان، ییٚمہِ جایہِ پٮ۪ٹھ خبر یِوان چھِ نشر کرنہٕ۔ بیٛاکھ لفظ چھُ ایریل، یہِ گوٚو اینٹینا، یِمس ہیٚرِ آسان چھِ لگٲیِتھ ڈِش، تٔتھۍ چھِ وَنان ایریل۔ بیٛاکھ لفظ چھُ ریلے سٹیشن، سۄ جاے ییٚمہِ جایہِ پٮ۪ٹھ پروگرام نشر چھُ گژھان، ییٚمہِ جایہِ پٮ۪ٹھ خبر یِوان چھُ وننہٕ، ییٚمہِ جایہِ پٮ۪ٹھ خبر یِوان چھِ ہاونہٕ، سُہ گوٚو ریلے سٹیشن۔ بیٛاکھ گوٚو کیمرا۔ کیمرا گوٚو تصویٖر تُلن وول آلہٕ۔ کیمرا چھُ آسان سُہ چیٖز یُس یہِ خبر انان چھُ، یُس یہِ شکل انان چھُ، پتہٕ چھُ اَسہِ ہاوان۔ اَسہِ چھُ ہاوان تہِ، اَسہِ چھُ بوزناوان تہِ۔ یہِ کَمہِ ذٔریعہٕ چھُ یِوان؟ یہِ چھُ یِوان کیمرا کہِ ذٔریعہٕ۔ یہِ چھُ یِوان کیمرا کہِ ذٔریعہٕ، تیٚلہِ چھِ ہٮ۪کان أسۍ یہِ خبر وٕچھِتھ تہِ، تیٚلہِ چھِ ہٮ۪کان أسۍ خبر بوٗزِتھ تہِ۔ مگر یہِ کَمہِ ذٔریعہٕ چھُ یِوان؟ یہِ چھُ یِوان کیمرا کہِ ذٔریعہٕ۔ أسۍ ٹیلی ویژن گوٚو ریڈیو لہرن ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام شکلہٕ واتناوان۔ ریڈیو لہر یُس آسان چھُ، یُس یہِ منٛز باغ پکان چھُ، لہر پکان چھُ ریلوے سٹیشنہِ پٮ۪ٹھ یا سٹوڈیو پٮ۪ٹھ، یُس تہِ منٛز باغ یہِ خبر پکان چھُ، ٹی وی یَس تام واتان چھُ، اَتھ منٛز باغ یُس یہِ لہر آسان چھُ، تَتھ چھِ وَنان ریڈیو لہر، تَتھ چھِ وَنان ریڈیو لہر۔ ییٚمہِ جایہِ پٮ۪ٹھ خبر نشر گژھان چھِ، پتہٕ یَتھ جایہِ أسۍ وٕچھان چھِ، اَتھ منٛز کوٗتاہ ڈِفرنس آسان چھُ، یُس یہِ منٛزباگ آسان چھُ، یُس پتہٕ یہِ لہر پکان چھُ، یُس یہِ خبر اَنان چھُ منٛزباگ اَتھ، تَتھ چھِ وَنان ریڈیو لہر۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن، یُس بہٕ وۄنۍ وَنان اوسُس، ٹیلی ویژن۔ یعنی کہِ أسۍ چھِ بِہِتھ گرِ، ژَجہِ مٲلِس منٛز، یعنی کہِ کشمیٖرَس منٛز چھِ بِہِتھ أسۍ۔ أسۍ چھِ وٕچھان امریکہٕچ خبر تہِ، أسۍ چھِ وٕچھان ہندوستانٕچ خبر تہِ، أسۍ چھِ وٕچھان چیٖنٕچ خبر تہِ۔ یہِ کَتہِ چھِ وٕچھان أسۍ گرِ بِہِتھ؟ مگر کَتہِ پٮ۪ٹھ چھِ یِوان یہِ؟ یہِ چھِ یِوان ساس وادٕ کِلوٗمیٖٹرو پٮ۪ٹھ دوٗر چھِ یِوان یہِ خبر۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ دَپان اَتھ چھُ بیٛاکھ ناو تہِ، یَتھ وَنان چھِ أسۍ دوٗر درشن، یعنی کہِ دوٗرِ پٮ۪ٹھ کُنہِ چیٖزُک درشن کَرُن۔ ٹیلی ویژن سیٹس چھُ اکھ پردٕ لٲگِتھ آسان۔ دَپان یُس یہِ ٹیلی ویژن سیٹ آسان چھُ، اَتھ چھُ برٛونٛہہ کَنہِ اکھ پردٕ لٲگِتھ آسان۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ دَپان یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ کُس پردٕ؟ یَتھ أسۍ وَنان چھِ تصویٖر ٹیوٗب، یَتھ أسۍ وَنان چھِ پِکچر ٹیوٗب، سُے تٔتھۍ چھِ وَنان۔ دَپان ٹیلی ویژن سیٹس چھُ اکھ پردٕ لٲگِتھ آسان۔ دَپان یُس یہِ ٹیلی ویژن سیٹ چھُ آسان، اَتھ چھُ آسان اکھ پردٕ لٲگِتھ۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ یِتھ کٔنۍ أسۍ چھِ کڑان دارِ کِنۍ کَلہٕ، پتہٕ چھِ کران کٲنٛسہِ آلو، یا أسۍ چھِ کڑان دارِ کِنۍ کَلہٕ، پتہٕ چھِ وٕچھان أسۍ نیٚبرٕ کَنہِ چھُ کانٛہہ نفر۔ یِتھے پٲٹھۍ چھُ یہِ پِکچر ٹیوٗب تہِ اَسہِ اَمی دارِ ہٕنٛز کٲم دِوان۔ اَمہِ دارِ مٔنٛزۍ چھُو تُہۍ میٖلہٕ وادٕ دوٗرِکۍ پروگرام تہٕ کھیلہٕ تماشہٕ تِتھ پٲٹھۍ وٕچھان، زَن تہِ سورُے پروگرام دوٗرِ چھَنہٕ سپدان، بلکہِ تٕہنٛدِ مکانہٕ کہِ دارِ نیٚبرٕ کَنہِ بالکل نزدیٖک۔ دَپان یہِ أسۍ چھِ وٕچھان ہَتہٕ وادٕ، ساسہٕ وادٕ کِلوٗمیٖٹرو دوٗرِ پٮ۪ٹھ چھِ أسۍ کانٛہہ تہِ پروگرام یا کھیل تماشہٕ وٕچھان، کمنٹری وٕچھان، کھیل میں آیہِ، أسۍ چھِ وٕچھان والی بال میچ وٕچھان، کرکٹ میچ وٕچھان، کبڈی میچ وٕچھان چھِ أسۍ۔ أسۍ کَتھ پٮ۪ٹھ چھِ وٕچھان؟ ٹی وی یَس پٮ۪ٹھ چھُ وٕچھان أسۍ یہِ، زَن تہِ سورُے پروگرام۔ دَپان اَسہِ چھُ باسان یہِ سورُے پروگرام زَن سانہِ، یہِ زَن چھَنہٕ یہِ دوٗرِ سپدان، بلکہِ کَتہِ چھِ سپدان؟ زَن چھُ یہِ سٲنِس آنٛگنَس منٛز سپدان، أسۍ چھِ پننہِ دارِ کِنۍ وٕچھان۔ اَسہِ چھُ یُتُے دوٗر باسان، زَن چھُ یہِ کرکٹ میچ چلان سٲنِس آنٛگنَس منٛز، أسۍ چھِ وٕچھان پننہِ دارِ کِنۍ۔ دَپان یوٗتاہ چھُ آسان اَسہِ یہِ نزدیٖک۔ ژےٚ کَتہِ چھُ آسان چلان میچ؟ یہِ آسان چلان اِنگلینڈَس منٛز۔ یہِ کَتہِ چھُ آسان چلان؟ یہِ آسان چلان زِمبابویَس منٛز، یہِ آسان چلان ساوُتھ افریقہَس منٛز۔ مگر أسۍ کَتہِ وٕچھان؟ أسۍ وٕچھان پننہِ گرِ۔ دَپان یہِ چھُ باسان اِنسانَس زَن تہِ مےٚ نزدیٖک پننِسٕے آنٛگنَس منٛز۔ ٹیلی ویژن ایجاد کرنس لٔگۍ اِنسانس کم کھۄتہٕ 200 ؤری۔ دَپان ٹیلی ویژن بناونس لٔگۍ اِنسانس کم کھۄتہٕ کم لٔگِس 200 ؤری لٔگۍ اَتھ ایجاد کرنس۔ کۭتیاہ لٔگِس؟ 200 ؤری۔ اَمہِ خٲطرٕ کٔر واریاہ ساینس دانو کٲم۔ دَپان ٹیلی ویژن ایجاد کرنہٕ خٲطرٕ کٔر واریاہ ساینس دانو دِن رات محنت۔ ٲخٕر کوٚر 1885 عیسویس منٛز کیری نٲوۍ أکۍ ساینس دانن ییٚمہِ کتھِ ہُنٛد ننٮ۪ر زِ یِتھ پٲٹھۍ تارن ہٕنٛدِ ذٔریعہٕ آواز اکہِ جایہِ بیٚیِس جایہِ تام واتان چھِ، تِتھے پٲٹھۍ ہیٚکہِ تصویٖر تہِ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام وٲتِتھ۔ دپان ٲخٕر کوٚر 1885 عیسویس منٛز أکۍ ساینس دانن، یس ناو اوس کیری، یس ناو اوس کیری، دپان أمۍ کوٚر امہِ کتھِ ہُنٛد انکشاف، أمۍ کٔر یہِ کتھ نٔنۍ، یِتھ کٔنۍ تارن ہٕنٛدِ ذٔریعہٕ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام آواز واتان چھِ۔ برونٛٹھ ٲسۍ نہٕ آسان موبایل فون کینٛہہ، برونٛٹھ ٲس آسان لینڈ لاین۔ کیٛازِ کہِ یُس یہِ لینڈ لاین آسان ٲس، تَتھ اوس آسان زٔمیٖن تٔلۍ کنیکشن آسان، تَتھ ٲس زٔمیٖن تٔلۍ آسان تار آسان بِچھٲیِتھ۔ تِم ٲسۍ کران اَکہِ جایہِ پٮ۪ٹھ فون، بیٚکِس جایہِ تام ٲسۍ تِم فون کران، یعنی کہِ سۄ کَتھ ٲس واتان، تارن ہٕنٛدِ ذٔریعہٕ ٲس واتان اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تامَتھ۔ یِتھے پٲٹھۍ أمۍ ساینس دانن ووٚن یہِ کَتھ، دوٚپُن، یِتھ کٔنۍ تارِ ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام کَتھ واتان چھُ، یِتھے پٲٹھۍ ہیٚکہِ تارِ ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام شکل تہِ وٲتِتھ۔ اتھ اصوٗلس پرکھاونہٕ خٲطرٕ کٔرِ 906 عیسویس منٛز فرانس کیو دۄیو ساینس دانو رینو تہٕ فورنیرن تارن ہٕنٛدِ ذٔریعہٕ تصویٖر سوزنٕچ کوٗشش۔ دَپان، یہِ کٲم کرنہٕ خٲطرٕ، کُس کٲم کرنہٕ خٲطرٕ؟ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام تارَن ہٕنٛدِ ذٔریعہٕ شکل واتناوٕنۍ۔ دَپان، اَتھ کامہِ پٮ۪ٹھ کٔر 1906 عیسویس منٛز فرانس کیو دۄیو ساینس دانو کٲم، أکِس اوس ناو رینو تہٕ بیٚکِس اوس ناو فورنیرن۔ دَپان، یِمو کٔر اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام تارَن ہٕنٛدِ ذٔریعہٕ شکل واتناونٕچ کوٗشِش۔ 1926 عیسویس منٛز کٔر بیٚیہِ أکۍ ساینس دانن، ییٚمۍ سُنٛد ناو ویبرایٹ اوس۔ دَپان، 1926 عیسویس منٛز کٔر بیٚیہِ أکۍ ساینس دانن اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام تارَن ہٕنٛدِ ذٔریعہٕ شکل واتناونٕچ کوٗشِش، ییٚمۍ سُنٛد ناو اوس ویبرایٹ۔ اِنسان سُنٛد گوٚٹ تصویٖر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناونَس منٛز کامیٲبی حٲصِل۔ دَپان، أمۍ ساینس دانن، یَس ناو اوس ویبرایٹ، دَپان، 1926 عیسویس منٛز گوٚو یہِ کامیاب اَتھ منٛز اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام شکل واتناونٕچ کوٗشِش۔ مگر یہِ گوٚو اَتھ کوٗشِش منٛز گوٚو یہِ کامیاب، أمۍ واتنوو اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام تارَن ہٕنٛدِ ذٔریعہٕ شکل۔ مگر گۄڈٕنیتھٕے وٲژ یہِ شکل گٔٹ۔ گۄڈٕنیتھٕے وٲژ یہِ شکل گٔٹ، یِتھ کٔنۍ آز یِوان چھِ صاف شکل، آز چھِ یِوان کلٲرڈ شکل، مگر ییٚمہِ برونٛٹھ ٲس یِوان بلیک اینڈ وایٹ شکل، تَمہِ برونٛٹھ ٲس یِوان کمٕے صاف شکل، تیوٗت اوس نہٕ گژھان پہچان کینٛہہ۔ دَپان، ویبرایٹ چھُ گۄڈٕنیُک ساینس دان، ییٚمۍ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتنوو شکل تارَن ہٕنٛدِ ذٔریعہٕ، مگر تَمہِ وقتہٕ آیہِ تھوڑا یہِ شکل گٔٹ۔ تَمہِ وقتہٕ ننیٛاو یہِ کَتھ، دوٚپُکھ، نہ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام ہیٚکہِ تارَن ہٕنٛدِ ذٔریعہٕ شکل تہِ وٲتِتھ، یعنی کہِ کَتھ تہِ واتہِ تہٕ شکل تہِ واتہِ۔ اَمیُک مطلب گوٚو دۄنوَے چیٖز واتن۔